السلام علیکم، خٲر مقدم چھُ تۄہہِ یَتھ ویٖڈیوَس منٛز۔ أزکِس ویٖڈیوَس منٛز بوزو أسۍ کٲشِر مزاحیہ خبرٕ۔ بوزناوَن وول چھُ کٲشِر گُہۍ رِیوٗنٛز۔ اگر یہِ ویٖڈیو پسنٛد آو، ویٖڈیو کٔرۍزیو لایک، بیٚیہِ کٔرۍزیو کمنٹ، بیٚیہِ کٔرۍزیو چینل ضروٗر سبسکرایب۔ شُکریہ۔ ہو، ژھۄپہٕ کر أکِس مِنٹَس، سُہ چھِ بکواس۔ تہٕ بیٚیہِ پَتہٕ تُہۍ تہِ ؤنِو وَن ژٕ۔ لۄکُٹ وارٕ وارٕ وارٕ، بیٚیہِ پَتہٕ ٲسۍزیو۔ وَن سا خبر۔ چھُ ریڈیو کشمیٖر ٹھُکر پوٗر۔ اچھا۔ وۄنۍ بوزناے کمزور بوزناے خبر۔ وُنہِ وُنہِ وٲژ اکھ خبر۔ وُنہِ وُنہِ وٲژ اکھ خبر۔ دَپان گرٛٮ۪ٹہٕ وٲلۍ پٲرِس منٛز چھُ اکھ ساینس دان درٛامُت۔ ییٚمۍ اکھ کۄکُر بنایو، اچانک بنیو تتھ ہیلی کاپٹر، یُس وٕنکیٚن گرٛٮ۪ٹہٕ وٲلۍ پٲرِس گتھ کٔرِتھ رٲچھ کران۔ وۄنۍ ؤنِو خبر تفصیٖل سان۔ دَپان شاہپوٗرِس منٛز چھِ زٕ پہلوان درٛٲمٕتۍ، حبہٕ تہٕ نبہٕ۔ دَپان یِمن چھِ پانہٕ ؤنۍ ترٛیٚیِمہِ منٛز وَنان جنگ کرُن۔ ٹھُکر پٲرِس وانٛگ وانٛگ تہٕ وانٛگنو چھُ تَمہِ ساتہٕ پھوٗل بانٛگے تُلمُت، ییٚمہِ ساتہٕ بُمرٕ کاکنہِ خانٛدارنہِ تِم لیٖلِتھ تِلَس منٛز ترٛٲے۔ وۄمید چھِ تَمہِ تِلہٕ کہِ مُشکہٕ سۭتۍ گژھِ شاہپوٗرِس سٲرسٕے چھٲتۍ خراب کٔرِتھ۔ اچھا، وۄنۍ ٹھُکر پٲرِس۔ موسم۔ موسم۔ راتھ چھُ کاندٕرۍ پٔرِکۍ کبیٖر کاکَن صنم لوٹسَن شیٖرنہِ رُد پٮ۪نُک اعلان کوٚرمُت۔ دَپان پگاہ پیٚیہِ کاندٕرۍ پٔرِس شیٖرنہِ رُد۔ اچھا۔ ہُہ ٹھُکر پوٗرِس منٛز پھٹے سڑکہِ کنکٕچ۔ بۄن گامَس منٛز چھُ نَبدٕ روزنُک اِمکان۔ اچھا۔ خبرٕ وٲژ وۄنۍ، خبرٕ سۄ خبر۔ کیٛاہ خبر اوس یہِ پانہٕ؟ ہو، کران خبرٕ وٲژ۔ یہِ چھُ ریڈیو کشمیٖر۔ یہِ چھُ ریڈیو کشمیٖر بلہے، سُہ گٔے ہلکے سُہ میٲنۍ خبر بوزِ۔ راتھ کٔر رانٛٹھ وانٛگنو تہٕ وانو مےٚ پٮ۪ٹھ حملہٕ، ییٚمہِ ساتہٕ بہٕ پننہِ وارِ منٛز اوسُس گژھان۔ اچانکن پیٚیہِ نیٖلٮ۪ن مرژٕوانٛگنن مےٚ کُن نظر، تِمو بچووُس بہٕ بال بال۔ وۄنۍ بوٗزِو خبر تفصیٖل سان۔ ییٚمہِ راتھ اوسُس بہٕ پننہِ وارِ منٛز پکان، اچانکن پیٚیہِ وۄتھۍ الہٕ، بہٕ سیٚدیوس بہٕ تل۔ مگر سال اوس موٚٹ، اَمے روٗدُس بہٕ ژھوٚٹ۔ 24 گنٹہٕ روٗد اَٹہٕ کارُن گٹہٕ کار۔ تہٕ ہاو۔ 24 گنٹہٕ گٔے۔ ٹھُکر پٲرِچ خبر اکھ وَن تہٕ بس، ٹھُکر پٲرِچ۔ وُنہِ وُنہِ مَنیا؟ زورٕ پَہَن۔ ٹھُکر پٲرِچ مگر۔ اچھا، وَن بدل کُنہِ۔ ڈار پوٗرِچ۔ تَتہِ چھُنہٕ وَن ڈار پوٗر۔ یہِ چھُ ریڈیو کشمیٖر ٹنٛگ ژۄکُل۔ گۄڈٕنٮ۪تھ کھیوٚمُت ژامنہِ ژۄکُل، پَتہٕ روٚنمُت خبرا۔ اچھا۔ راتھ کٔر ژیٹھا کٔر تہٕ گۄگجا کٔر واو کاکنہِ ٹٮ۪کرٕ منٛز لڑٲے۔ دَپان ژیٹھا چھُ زخمی گوٚمُت۔ راتھ چھِ یَپٲرۍ ہٲنز پٔری روزدار روٗدمٕتۍ۔ تِمو چھُ خاب وُچھمُت قیامتَس چھِ ترٛیٚیہِ دۄہ۔ وۄنۍ بوٗزِو خبر تفصیٖل سان۔ راتھ چھِ یَپٲرۍ رحمان کَمہٕ پھُران پھُران لاپتہ گوٚمُت۔ دَپان تٔمۍ سُنٛد ران چھِ کرٛہُن تہٕ سفید۔ دَپان تٔمِس چھِ کرٛہنہِ پونٛسٕے وۄلرِ ژٔنٛٹِس ٹیب دِتھ۔ چلو۔ یُس تٔمِس لَبہِ، تٔمِس یِیَن دانہٕ سٕنٛز ہٮ۪نٛگ زٕ انعام دِنہٕ۔ موسم۔ موسم۔ راتھ روٗد۔ پٔتمیو 24 گنٹو روٗد ہٲنز پٔر کہِ شیٚہجار۔ برٛونٛٹھمیو 24 گنٹو گوٚو خۭر پٔر کہِ نیوٗ نہَن بیکار۔ سُہ اوس ختم۔ چلو، اچھا۔ مےٚ چھِ وۄمید زِ تۄہہِ آسہِ یہِ ویٖڈیو واریاہ پسنٛد آمُت۔ اگر ویٖڈیو پسنٛد آو، ویٖڈیو کٔرۍزیو ضروٗر لایک، بیٚیہِ کٔرۍزیو کمنٹ، بیٚیہِ کٔرۍزیو چینل سبسکرایب۔ مہربٲنی کٔرِتھ کٔرۍزیو وۄنۍ سبسکرایب۔ شُکریہ۔